تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحیٖمن تھٲو مِنت، بہٕ چھُس عامل بسُنت۔ رحیٖمن تھٲو مِنت، بہٕ چھُس عامل بسُنت۔ برائے باغِ جنت، بہٕ چھُس عامل بسُنت۔ برائے باغِ جنت، بہٕ چھُس عامل بسُنت۔ نہ چھُس نجدی نہ کوٗفی، نہ چھُس ملحد نہ صوفی۔ نہ چھُس نجدی نہ کوٗفی، نہ چھُس ملحد نہ صوفی۔ نہ مانن ہارِ پربت، بہٕ چھُس عامل بسُنت۔ برائے باغِ جنت، بہٕ چھُس عامل بسُنت۔ سٲری تعریٖف اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تعالیٰ ہن پننہِ فضل و احسان سۭتۍ بیٚیہِ اَسہِ موقعہٕ فراہم کوٚر، أسۍ کٔرِن جمعہ کِس موقعس پٮ۪ٹھ جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبوٗل۔ درود تہٕ سلام ٲسِن انبیاہن ہٕنٛدِس سردارس، اُمت کِس تاجدارس، اُمت کِس غمخارس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين۔ اللہ تعالیٰ واتنٲیِن بالخصوص ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ، بالعموم تمام مسلمانن ہٕنٛدِ طرفہٕ درود و سلام بر ذاتِ اقدس خیر الانام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ، اللہ تعالیٰ ہن ینہٕ پٮ۪ٹھ یہِ زمیٖن و آسمان پٲدٕ کوٚر، برابر تمہِ دۄہ پٮ۪ٹھ وُنیُک تام چھُ زمان پننِس مستقل رفتارس اندر رواں تہٕ دواں۔ ؤری چھُ 364 دۄہن تہٕ 12 رٮ۪تن پٮ۪ٹھ مشتمل۔ اللہ تعالیٰ فرماوان قرآنِ کریٖمس اندر، إن عدة الشهور عند الله 12 شهرا في كتاب الله۔ اللہ تعالیٰ ہس نزدیٖک چھِ رٮ۪تن ہٕنٛز گِنتی 12۔ کمہِ دۄہ پٮ۪ٹھ؟ يوم خلق السماوات والأرض منها أربعة حرم۔ برابر تمہِ دۄہ پٮ۪ٹھ، ییٚمہِ دۄہ پٮ۪ٹھ اللہ تعالیٰ ہن زٔمیٖن و آسمان پٲدٕ کوٚر۔ گوٚو، ینہٕ پٮ۪ٹھ اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان کوٚر پٲدٕ، تنہٕ پٮ۪ٹھ برابر وُنیُک تام چھُ رٮ۪تن ہُنٛد تعداد 12 اللہ تعالیٰ ہس نزدیٖک۔ منها أربعة حرم، یِمو 12 رٮ۪تو اندر چھِ ژور رٮ۪تھ حرمت وٲلۍ، احترام وٲلۍ ژور رٮ۪تھ۔ تِمو ژورو رٮ۪تو منٛز چھُ اکھ رٮ۪تھ ذوالقعدہ، دوٚیِم رٮ۪تھ چھُ ذوالحجہ، ترٛیٚیِم رٮ۪تھ چھُ ماہ محرم، ژوٗرِم رٮ۪تھ چھُ ماہ رجب۔ یِم چھِ یِمو 12 رٮ۪تو منٛز ژور رٮ۪تھ حرمت وٲلۍ۔ ذلك الدين القيم۔ اللہ تعالیٰ فرماوان، یِہوٚے چھُ صحیح دیٖن، یِہوٚے چھُ درست دیٖن۔ فلا تظلموا فيهن أنفسكم۔ تُہۍ مہ سا کٔرِو پننٮ۪ن جانن پٮ۪ٹھ ظُلم، پننٮ۪ن جانن پٮ۪ٹھ زیادتی۔ دراصل اوس دورِ جاہلیتس اندر لوٗکو پانے قمری کیلنڈرس اندر تبدیلی کٔرمٕژ۔ بعض قبیلو اوس رٮ۪تن ہٕنٛدِس تعدادس اندر اضافہٕ کوٚرمُت اور بعض قبیلو ٲس اتھ اندر کمی کٔرمٕژ۔ یِتھے پٲٹھۍ زن یِم ژور حرمت وٲلۍ رٮ۪تھ چھِ، ژورن حرمت والٮ۪ن رٮ۪تن اندر تہِ ٲس، امہِ کِس تربیتس اندر ٲس قبیلہٕ والیو خرٲبی پٲدٕ کٔرمٕژ۔ ییٚلہِ اللہ تعالیٰ ہن مبعوث فرمٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو فرموو یہِ معاملہٕ درست، تِمو کٔر یہِ خرٲبی دوٗر، تِمو کوٚر اتھ اندر اصلاح۔ یِموٕے ژورو رٮ۪تو اندر، یِمو حرمت والیو رٮ۪تو اندر چھُ اکھ رٮ۪تھ ماہ محرم، یُس زن حرمت وول چھُ، احترام وول چھُ، ییٚمیُک ادب تہٕ احترام کرُن پرٛٮ۪تھ أکِس مُسلمانس پٮ۪ٹھ لٲزم چھُ۔ امہِ رٮ۪تُک ادب تہٕ احترام کرُن چھُ وٲجِب اسہِ پٮ۪ٹھ، لٲزم اسہِ پٮ۪ٹھ۔ ادب تہٕ احترام کیٛاہ گوٚو؟ ادب تہٕ احترام گوٚو نہٕ اتھ رٮ۪تس منٛز کھالو أسۍ جنڈٕ، أسۍ زالو ژٲنٛگۍ، أسۍ کرو شٲدیان، أسۍ کڑو وُگرٕ، کٲنٛسہِ آسہِ گرِ نکاحٕچ مجلس، یہِ کرِ نکاح مجلس ترک، کٲنٛسہِ آسہِ کانٛہہ اہم مجلس گرس منٛز، یہِ کرِ یہِ مجلس ترک، کٲنٛسہِ آسہِ نٔیِس مکانس کٲم لاگٕنۍ، یہِ کرِ کٲم لاگٕنۍ بنٛد۔ یہِ چھُنہٕ ادب تہٕ احترام امہِ رٮ۪تُک۔ امہِ رٮ۪تُک ادب تہٕ احترام چھُ پنُن پان بچاوو گۄناہ گٲری نِش، معصیت نِش، فسق و فجور نِش، لڑٲے جھگڑٕ نِش۔ اور یتھ رٮ۪تس اندر کرو زیادٕ سے زیادٕ نیکی سمیٹنٕچ کوٗشش، اعمال صالحات کرنٕچ کرو کوٗشش۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یوم عاشورُک روزٕ، یعنی 10 محرمُک روزٕ تھاوُن چھُ اکہِ ؤری کٮ۪ن گۄناہن ہُنٛد کفار۔ یُس یوم عاشورُک روزٕ تھایہِ، اکہِ ؤری کٮ۪ن گۄناہن ہُنٛد کفار بنٮ۪س امہِ دۄہ روزدر روزُن۔ وٕچھِو کیٛاہ خوٗبی چھِ سٲنِس اسلامس۔ سانہِ ؤریُک آغاز چھُ گژھان ماہ محرم سۭتۍ، اور سانہِ ؤریُک اختتام چھُ گژھان ماہ ذی الحجہ سۭتۍ۔ یعنی یہِ چھُ ٲخری رٮ۪تھ چلان سانہِ ؤریُک۔ سانہِ ؤریُک اختتام چھُ ماہ ذی الحجہ سۭتی گژھان۔ وۄنۍ وٕچھِو تُہۍ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس ماہ محرم کہِ یوم عاشورُک روزٕ تھایہِ، اکہِ ؤری کٮ۪ن گۄناہن ہُنٛد بنٮ۪س کفار۔ اور یُس یوم عرفہُک روزٕ تھایہِ ذی الحجہس اندر، أمِس بنہِ دۄن ؤری کٮ۪ن گۄناہن ہُنٛد یہِ کفار۔ امہِ تل توٚر اسہِ فکرِ، سانہِ ؤریُک آغاز تہِ چھُ بہتر اور سانہِ ؤریُک اختتام تہِ چھُ بہتر۔ یہِ چھُ اسلام، یہِ چھُ اسلامٕچ رٕژر، یہِ چھِ اسلامٕچ خوٗبی۔ ؤریُک آغاز تہِ بہتر، ؤریُک اختتام تہِ بہتر۔ شیخ الاسلام امام ابن تیمیہ فرماوان رحمۃ اللہ، مےٚ اوس تۄہہِ پٔتمہِ جمعہ وعدٕ کوٚرمُت، أسۍ کرو واقعہ کربلہُک حقیقی پس منظر بیان۔ یہِ موضوع باسہِ میانٮ۪ن بزرگن، ممکن چھُ جوانن تہِ باسہِ یہِ زن تہِ یِہوٚے خۄشک موضوع۔ مگر اگر تُہۍ یہِ موضوع گوشہِ سان بوٗزِو، دِلہٕ کیو گہرٲیو سان یہِ موضوع سماعت کٔرِو، بہٕ چھُسو تۄہہِ وعدٕ دِوان کہِ واقعہ کربلا ترِ تۄہہِ فکرِ، تمِچ حقیقت گژھِ تۄہہِ پٮ۪ٹھ ظٲہِر۔ شیخ الاسلام امام ابن تیمیہ کرن بیان، پٔرِو سٲری رحمۃ اللہ علیہ۔ تِم فرماوان، ییٚلہِ ہسا ماہ محرم چھُ واتان، شیطان چھُ دۄن گروہن سۄ کٲم کرناوان، دۄن جمٲژن سۄ کٲم کرناوان، یتھ کامہِ دیٖنس سۭتۍ کٕہٕنۍ تعلق چھُنہٕ، یتھ کامہِ شریعتس سۭتۍ، کتاب و سنتس سۭتۍ کٕہٕنۍ تعلق چھُنہٕ۔ یِم زٕ جمٲژ کٕم تہٕ کامہِ کیٛاہ کران؟ شیخ الاسلام کران بیان رحمۃ اللہ، دپان گۄڈٕنِچ جماعت، گۄڈٕنیُک گروہ روافضن ہُنٛد یا اہل تشیعن ہُنٛد۔ کٲم کیٛاہ کران؟ امام ابن تیمیہ رحمہ اللہ کران بیان، دپان یتھ رٮ۪تس اندر چھِ روافض اہل تشیع کران سینہٕ کوٗبی، یِم چھِ نوحہ خوٲنی کران، یِم چھِ دامن کران چاکھ، یِم چھِ پننِس پانس لایان شراکہٕ، یِم چھِ بٕتھِ بٕتھِ دِوان ماتم کران ییٚتھۍ ماہ محرمس اندر۔ یہِ چھُ گۄڈٕنیُک گروہ، گۄڈٕنِچ جماعت تہٕ کٲم چھِ یِم نوحہ خوٲنی کران، ماتم کران، بٕتھِ بٕتھِ دِوان، پلو ژٹان، شراکہٕ لایان۔ یہِ گٔے اکھ جماعت تہٕ امِچ کٲم۔ دوٚیِم جماعت تہٕ امِچ کٲم کیٛاہ؟ شیخ الاسلام امام ابن تیمیہ رحمہ اللہ کران بیان، دپان دوٚیِم جماعت گٔے ناصبین ہٕنٛز یا خوارجن ہٕنٛز۔ ناصبی یا خوارج کٲم کیٛاہ کران؟ یِم چھِ یتھ رٮ۪تس اندر شٲدیان کران، یِم چھِ یتھ رٮ۪تس اندر چراغاں کران، یِم چھِ زوٗل زالان، یِم چھِ خوشی مناوان، یِم چھِ شٲدۍ مناوان۔ کیازِ یِمن چھُ بغض اہل بیتن سۭتۍ۔ یِم چھِ اوے یتھ رٮ۪تس منٛز شٲدۍ کران، یِم چھِ یتھ رٮ۪تس منٛز زوٗل زالان، یِم چھِ یتھ رٮ۪تس منٛز چراغاں کران، یِم چھِ یتھ رٮ۪تس منٛز خوشی مناوان۔ امام ابن تیمیہ رحمہ اللہ کران بیان، دپان یِم دۄشوے کامہِ چھِ شریعتس خلاف، یِم دۄشوے کامہِ چھِ کتاب و سنتس خلاف۔ نہ چھُ نوحہ خوٲنی کرنس اجازت، نہ چھُ ماتم کرنس اجازت، نہ چھُ بٕتھِ بٕتھِ دِنس اجازت، نہ چھُ شراکہٕ لاینس اجازت، نہ چھُ پلو ژٹنس اجازت، نہ چھُ نوحہ خوٲنی کرنس اجازت، نہ چھُ زوٗل زالنس اجازت، نہ چھُ خوشی مناونس اجازت، نہ چھُ چراغاں کرنس اجازت۔ دۄشوے کامہِ یِم کتاب و سنتس خلاف۔ تِکیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح مسلم کتاب الایمانس اندر چھُ حدیث، رسول اللہ صلی اللہ علیہ وسلم فرماوان، "لیس منا من ضرب الخدود وشق الجیوب ودعا بدعوی الجاہلیہ۔" نبی علیہ السلام فرمو، سُہ چھُنہٕ اسہِ اندر، معنی گوٚو سُہ چھُنہٕ میون اُمتی، یُس مصیبتس پٮ۪ٹھ بٕتھِ بٕتھِ دی، یُس مصیبتس پٮ۪ٹھ گریباں کری چاک، جہالتٕچ صدا لگایہِ۔ جہالتٕچ صدا چھو پتہ کیٛاہ گٔے؟ اللہ تعالیٰ بچٲیِن، اللہ بچٲیِن۔ ییٚلہِ کٲنٛسہِ مصیبت یِوان، سُہ دپان، "رۄبس آو سا بٕے ہوت أتھۍ، میونُے یوت گرٕ آو سا امہِ مصیبت خٲطرٕ أتھۍ۔ اے رۄبا، یہِ کیٛاہ زیادتی کٔرٕتھ، نعوذ باللہ سۭتۍ۔ أسی ہوت آیہِ یہِ أتھۍ، بیٚیہِ اوس نہ کانٛہہ اَسہِ ورٲے۔" یہِ گٔے جہالتٕچ صدا، یہِ گٔے جہالتٕچ صدا۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، سُہ چھُنہٕ اَسہِ اندر یُس مصیبتس پٮ۪ٹھ گریبان کرِ چاک، یُس مصیبتس پٮ۪ٹھ گریبان کرِ چاک، بٕتھۍ بٕتھۍ دی، مس کڑِ پانس، نوحہ خوٲنی کرِ۔ اوے چھِ ماجن تہٕ ہمشیرن گُزٲرِش سٲنۍ، ییٚلہِ کُنہِ جایہِ ٲسِو تعزیت چٮ۪ن مجلسن اندر بیٚہوان، ٲسۍزیو نہٕ نوحہ خوٲنی کران، ٲسۍزیو نہٕ ودٕ ود کران، ٲسۍزیو نہٕ گریبان کران چاک۔ یِنہٕ سا مس ٲسِو کڑان، یِنہٕ سا پلو ٲسِو ژٹان، یِنہٕ سا بٕتھۍ بٕتھۍ ٲسِو دِوان، منع کوٚروٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُمِ خلاد، پٔرِو سٲری رضی اللہ تعالیٰ عنہا۔ اُمِ خلادس گُزریو کُن نیٚچُو، جہادس منٛز گوٚو شہیٖد۔ اوٚنُکھ أمِس نیٚچُو گرٕ۔ یُتھُے دفناونٕچ تیٲری ہیٚژٕکھ کرٕنۍ، اُمِ خلاد لٔج عرض کرنہِ۔ دوٚپُن، کُن اوسُم نیٚچُو، کُن چشمن اوسُم گاش۔ ہے، کُنہِ أچھ اوسُم یہِ نیٚچُو گاش۔ بہٕ وٕچھِ ہا ٲخری دفعہ روے پننِس اولادس۔ بہٕ وٕچھِ ہا روے پننِس اولادس۔ اجازت آوُس دِنہٕ، اے اُمِ خلاد، گژھ وٕچھ پننِس اولادس روے۔ درٛایہِ اُمِ خلاد، مگر پردٕ کوٚرُن، پردٕ کٔرِتھ درٛایہِ۔ ییٚلہِ اُمِ خلاد پردٕ کٔرِتھ درٛایہِ، یِم محلس اندر خواتیٖن آسہٕ، یِم لٔج پانہٕ ؤنۍ کتھٕ کرنہِ۔ دوٚپُکھ، اُمِ خلادس گُزریو کُن نیٚچُو، روے وٕچھنہٕ وِزِ درٛایہِ باپردٕ پننِس نیٚچوِس ٲخری دفعہ دیٖدار کرنہِ۔ اُمِ خلادن ییٚلہِ نیٚچوِس دیٖدار کوٚر، روے وٕچھنس ٲخری دفعہ، یِم کتھ تہِ بوزان محلچہِ زنہِ آسہٕ ونان، اُمِ خلاد درٛایہِ پننِس نیٚچوِس روے وٕچھنہِ، مگر اُمِ خلاد درٛایہِ باپردٕ أمِس روے وٕچھنہِ۔ اُمِ خلادن ووٚن تمام خواتیٖنن، کرٮ۪ن جمع تہٕ ووٚننکھ، دوٚپنکھ، یہِ چھُ پوٚز مےٚ روو اولاد، یہِ چھُ پوٚز مےٚ روو کُن چشمن گاش۔ یہِ چھُ پوٚز مےٚ روو دِلُک سکوٗن تہٕ دِلُک قرار، مگر میانیو ماجو تہٕ بیٚنیو، مےٚ روو نہٕ اسلام، مےٚ روو نہٕ سُہ طریٖق یُس طریٖق دیُتُم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ گژھِ نہٕ طریٖق راوُن کینٛہہ، اسہِ گژھِ نہٕ دیٖن راوُن کینٛہہ، اسہِ گژھِ نہٕ اسلام راوُن کینٛہہ۔ اسلامس پننِس کٔرِو حفاظت، پننِس طریٖقس کٔرِو رٲچھ، پننِس منہجس کٔرِو رٲچھ۔ بہٕ اوسُس عرض کران، بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس جہالتٕچ صدا لگایہِ، سُہ چھُنہٕ میانہِ اُمت اندر۔ تس نِش چھُ بری جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم وۄنۍ جہالتٕچ صدا آسن لگاوان، ماتم آسن کران، نوحہ خوٲنی آسن کران، تِمن چھُنہٕ کٕہٕنۍ تعلق اسلامس سۭتۍ، تِمن چھُنہٕ کٕہٕنۍ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن سۭتۍ۔ روٗد سوال شہادت۔ شہادت چھُ عظیٖم تمغہٕ، یہِ چھُ عظیٖم تحفہٕ۔ یہِ چھُ سُہ عظیٖم منصب ییٚمیُک طمع پانہٕ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے فرمووُکھ، والذی نفسی بیدہ لوددت ان اقتل فی سبیل اللہ ثم احیا ثم اقتل ثم احیا ثم اقتل ثم احیا۔ قسم چھُم رب العالمین سُنٛد، ییٚمۍ سٕنٛدِس دستِ اختیارس اندر جانِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، بہٕ گوٚژھُس رۄبہٕ سٕنٛدِ وَتہِ منٛز لَبُن شہادت، پَتہٕ گوٚژھُس بیٚیہِ یُن زِندٕ کرنہٕ، پَتہٕ گوٚژھُس بیٚیہِ لَبُن شہادت، پَتہٕ گوٚژھُس بیٚیہِ یُن زِندٕ کرنہٕ، پَتہٕ گوٚژھُس بیٚیہِ لَبُن شہادت۔ یہِ فرموو محمد رسول اللہ۔ شہادت چھُ عظیٖم منصب، یہِ چھُ عظیٖم تحفہٕ۔ یِہوٚے عظیٖم منصب گوٚو حٲصِل حضرت حسین رضی اللہ تعالیٰ عنہس۔ تِمن گوٚو یِہوٚے عظیٖم منصب حٲصِل، ییٚمیُک طمع ظٲہِر کوٚر محمد رسول اللہ۔ یِہوٚے منصب گوٚو تِمن حٲصِل، یِہوٚے تمغہٕ گوٚو تِمن حٲصِل۔ پتہٕ اَمہِ حوالہٕ ماتم کرُن، گریبان چاک کرٕنۍ، شرٛاکہٕ لاینہِ پانس، خوٗن والُن پانس، یہِ چھُنہٕ طریٖق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ بیٚیہِ گژھِ بیٛاکھ کتھ تھاوٕنۍ یاد، یُس شخص اللہ تعالیٰ ہس زیادٕ چھُ قریب آسان، یُس شخص اللہ تعالیٰ ہس زیادٕ چھُ ٹوٹھ آسان، تس چھِ پٮ۪وان زیادٕ تکلیف تہٕ مصیبت وٕچھِنۍ، تاکہِ تس میلہِ جنتس منٛز تھزر تہٕ بجر۔ بعض اوقاتن چھُ اسہِ تہِ پننہِ لیولہِ پٮ۪ٹھ کُنہِ ساتہٕ اسہِ چھُ تکلیف واتان، اسہِ چھُ مصیبت واتان۔ خطرناک، مصیبتن پٮ۪ٹھ مصیبت واتان، رۄب بچٲیِن مصیبتو تہٕ تکلیفو نِش۔ اصل چھُ اللہ تعالیٰ پننِس بندس یژھان جنتس منٛز اعلیٰ مقام دیُن۔ أمِس چھُ رۄب یژھان جنتس منٛز تھزر تہٕ بجر دیُن۔ مگر ییٚمہِ اعتبار أمِس عملن ہُنٛد رفتار چھُ آسان، یہِ ہیٚکہِ نہٕ سُہ مقام حٲصِل پننیو عملو کٔرِتھ، پتہٕ چھُ رۄب أمِس تکلیف تراوان، مصیبت تراوان، پریشٲنی تراوان۔ رۄب چھُ أمۍ سٕنٛدۍ درجات اَمہِ سۭتۍ بُلند کران، تاکہِ جنتس منٛز گژھِ أمِس سُہ مقام حٲصِل، ییٚمہِ مقامُک اہل چھُ یہِ، یُس مقام أسٕنٛدِ خٲطرٕ پسند کوٚر اللہ تعالیٰ ہن، یُس مقام أسٕنٛدِ خٲطرٕ پسند فرمو ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یُس اللہ تعالیٰ ہس زیادٕ چھُ ٹوٹھ آسان، رۄب چھُ تٔمِس زیادٕ تکالیفن اندر کران مبتلا، مصیبتن اندر کران مبتلا۔ حسین رضی اللہ تعالیٰ عنہ تہِ وٕچھ تکالیف، تِمو وٕچھ مصیبت۔ تِمن آسہِ جنتس منٛز زیادٕ تھزر تہٕ بجر، تِمن آسہِ مقام تہِ جنتس منٛز تیُتھُے۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان حسن تہٕ حسین رضی اللہ عنہما۔ فرمووُکھ، یِم آسن جنتس منٛز جنتہٕ کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ یِم آسن جنتس منٛز جنت کٮ۪ن نوجوانن ہٕنٛدۍ سردار۔ گوٚو، تِمن آسہِ جنتس منٛز تیُتھُے مقام تہِ، تیُتھُے تھزر تہٕ بجر تہِ۔ امہِ برونٛہہ کہِ أسۍ کرو حضرت حسین رضی اللہ عنہ سٕنٛدِ شہادتُک واقعہ بیان۔ أسۍ کرو امہِ واقعہُک صحیح پس منظر بیان۔ یہِ واقعہ تہٕ یہِ حٲدثہٕ کِتھ پٲٹھۍ آو پیش، تہِ کرو أسۍ بیان۔ اختصار سان کرٕ بہٕ گۄڈٕ امہِ برونٛہہ تۄہہِ سُہ پس منظر بیان، ییٚمہِ کِس نتیٖجس منٛز یہِ واقعہ پیش آو۔ مےٚ چھِ اُمید تُہۍ تھٲیِو انشاءاللہ پنٕنۍ گوش یوکُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ییٚمہِ دُنیا درٛایہِ، ییٚلہِ تِمن پٮ۪ٹھ موت سپُد واقع، کیازِ قرآن چھُ گواہ، "انک میت و انہم میتون"۔ اے محمد صلی اللہ علیہ وسلم، تۄہہِ تہِ چھُ یہِ دُنیا ترٛاوُن، یِمن لوٗکن تہِ چھُ یہِ دُنیا ترٛاوُن۔ تۄہہِ پٮ۪ٹھ تہِ سپدِ موت واقع، یِمن لوٗکن پٮ۪ٹھ تہِ سپدِ موت واقع۔ اور صحابہ چھِ کران بیان، دپان، ییٚلہِ نبی علیہ السلام مکہ پٮ۪ٹھ ہجرت کٔرِتھ آیہِ مدینہ، سٲرسٕے مدینس آو گاش۔ مدینُک انہِ گوٚٹ گوٚو دوٗر، ظُلمت گٔے اتِچ دوٗر۔ مگر ییٚلہِ ییٚمہِ دُنیا تشریف نیوٗ رسول اکرم صلی اللہ علیہ وسلم، سٲرسٕے مدینس گوٚو انہِ گوٚٹ۔ یقینٕے چھُنہٕ صحابہ کران نبی علیہ السلام کیٛاہ درٛایہِ ییٚمہِ دُنیا۔ حتیٰ کہ فاروق اعظم رضی اللہ عنہ سُہ صحابی چھُ دپان، نبی صلی اللہ علیہ وسلم گٔے اللہ تعالیٰ ہس سۭتۍ موسیٰ علیہ السلام سٕنٛدۍ پٲٹھۍ 40 دۄہن ملاقات کرنہِ، تِم یِن واپس۔ یُس ونہِ نبی علیہ السلام درٛاے ییٚمہِ دُنیا، فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ تلوار کڑان نٮ۪بر، دپان چھُکھ، تٔمِس ژٹہٕ بہٕ نرِ تہٕ زنٛگہٕ۔ ییٚمہِ تلوارِ سۭتۍ ژٹس نرِ تہٕ زنٛگہٕ، یُس دپہِ رسول رحمت درٛاو ییٚمہِ دُنیا صلی اللہ علیہ وسلم۔ ابو بکر صدیقس لگہو بلاے رضی اللہ تعالیٰ عنہ۔ مرہونِ منت چھِ یہِ اُمت ابو بکر صدیق سٕنٛز رضی اللہ تعالیٰ۔ ابو بکر صدیق آے اورٕ رضی اللہ عنہ۔ کٲنٛسہِ سۭتۍ کوٚرُکھ نہٕ کلام۔ فاروق اعظم وُچھُکھ جلالس منٛز، کِہیٖنۍ ووٚنہس نہٕ۔ سیوٚدُے ژاے حُجرہ مُبارکس منٛز۔ نبی علیہ السلامس چھِ پٮ۪ٹھ کنہِ ژادرِ مُبارک ترٲوِتھ۔ میت کٮ۪ن آدابن اندر چھُ، ییٚلہِ کانٛہہ مران آسہِ، أمِس گژھِ پٮ۪ٹھٕ ژادر، أمِس گژھِ ژادر ترٛاوٕنۍ، أمِس گژھِ کینٛہہ کمل پٮ۪ٹھٕ ترٛاوٕنۍ، کینٛہہ پردٕ گژھٮ۪س ترٛاوُن۔ أمۍ تُج ژادرِ مُبارک جبیٖنِ مُبارکہٕ پٮ۪ٹھ تھوٚد۔ تۄہہِ چھا پتہ کیٛاہ ووٚنُن؟ ییٚلہِ ژادرِ مُبارک تھوٚد تُج ابو بکر صدیق رضی اللہ تعالیٰ عنہ، جبیٖنِ مُبارکس دیُتُن بوسہٕ۔ امہِ پتہٕ ووٚنُن، لوٚگ، یہِ حض میون مول موج قۄربان یا رسول اللہ۔ زِندٕ تہِ ٲسوٕ پاک تہٕ صاف، مرنہٕ پتہٕ تہِ چھُو پاک تہٕ صاف یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ درٛاے نٮ۪بر۔ فرموس عمر رضی اللہ عنہ، بیٚہہ سا پتھر۔ عمر رضی اللہ عنہ بیوٗٹھ نہٕ پتھر کینٛہہ۔ بیٚیہِ فرمایس عمر رضی اللہ عنہ، بیٚہہ سا پتھر۔ یِم بیٖٹھۍ نہٕ پتھر کینٛہہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ گٔے برونٛہہ کُن کھڑا۔ امہِ پتہٕ پٔرٕکھ قرآنِ مجیدٕچ آیت، "وما محمد الا رسول قد خلت من قبله الرسل افإن مات او قتل انقلبتم على اعقابكم۔" محمد صلی اللہ علیہ وسلم چھُ رۄب سُنٛد رسول، یہِ چھُنہٕ کانٛہہ نوٚو رسول۔ امہِ برونٛہہ تہِ چھُ رۄبن سوٗزمٕتۍ رسول۔ اگر یہِ پیغمبر جنگس منٛز شہید سپدِ یا طبعی موت مرِ، لُکھ ترٛایہِ نا دیٖن؟ لُکن پزِ نہٕ دیٖن ترٛاوُن، لُکھ پھیرِ نا واپس؟ لُکن پزِ نہٕ واپس پھیرُن۔ یُس واپس پھیرِ، سُہ کرِ پانس نۄقصان، سُہ کرِ نہٕ اللہ تعالیٰ ہس نۄقصان۔ دپان فاروق اعظم، ییٚلہِ مےٚ یہِ آیت بوٗز، مےٚ پیٚیہِ وۄنۍ تلوار اتھٕ منٛز پتھر۔ زن تہِ بوٗز مےٚ یہِ آیت وۄنۍ، زن تہِ گٔے یہِ آیت نٲزِل وۄنۍ۔ دپان مےٚ پیٚیہِ تلوار اتھٕ منٛز پتھر۔ امہِ پتہٕ ووٚن ابو بکر صدیق رضی اللہ عنہ۔ وٕچھِو کیٛاہ عظیٖم جملہٕ فرمووُکھ۔ تِمو فرموو عظیٖم جملہٕ، "من كان يعبد محمدا فإن محمدا قد مات۔" یاد تھٲیِو، یُس تۄہہِ منٛز عبادت اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یِہنٛز عبادت اوس کران، محمد رسول اللہ علیہ السلام سٕنٛز عبادت اوس کران، سُہ زانن، فإن محمدا قد مات، محمد صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا۔ ومن كان يعبد الله، یُس تۄہہِ منٛز عبادت اوس کران حضرت رب العالمین سٕنٛز، سُہ زانن، فإن الله حي لا يموت، رب چھُ حی تہٕ قیوم، سُہ چھُ زِندٕ، تس یی نہٕ موت، تس یی نہٕ کینٛہہ موت۔ بہرحال، مےٚ اوس عرض کرُن، ییٚلہِ ییٚمہِ دُنیا درٛاو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، خلافتٕچ باگ ڈور سنبھٲج سیدنا ابو بکر صدیق رضی اللہ عنہ۔ ابو بکر صدیق بنیو مسلمانن ہُنٛد خلیفہ۔ اور یۄس یِہنٛز خلافت ٲس، سۄ ٲس علی منہاج النبوہ۔ سۄ ٲس تٔتھۍ طریٖقس پٮ۪ٹھ یُس طریٖق ہوو حضرت رسول کریم صلی اللہ علیہ وسلم۔ ابو بکر صدیق رضی اللہ عنہ ییٚمہِ ساتہٕ امہِ پتہٕ دُنیا منٛز درٛایہِ، خلافت سنبھٲج سیدنا فاروق اعظم رضی اللہ عنہ۔ ییٚلہِ فاروق اعظم رضی اللہ عنہ خلافت سنبھٲج، یِہنٛز خلافت تہِ ٲس علی منہاج النبوہ، تٔتھۍ طریٖقس پٮ۪ٹھ یُس طریٖق ہوو رسول کریم صلی اللہ علیہ وسلم۔ اور فاروق اعظم رضی اللہ عنہ سٕنٛدِس مبارک دورس اندر گٔے اسلٲمی سرحد سٮ۪ٹھاہ وسیع۔ 40 لچھن مربع کلومیٹرن پٮ۪ٹھ پھٔہلے اسلٲمی حکومت۔ امہِ پتہٕ ییٚلہِ فاروق اعظم رضی اللہ عنہ آو شہید کرنہٕ، فاروق اعظم آو شہید کرنہٕ، فاروق اعظم رضی اللہ عنہ سٕنٛدِ شہادت پتہٕ سنبھٲج خلافتٕچ باگ ڈور سیدنا عثمان غنی ذی نورین رضی اللہ۔ یہِ چھُس بہٕ اختصاراً ونان۔ امہِ پتہٕ بنیو خلیفہ مسلمانن ہُنٛد ترٛیٚیِم خلیفہ ثوم بنیو حضرت عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ۔ حضرت عثمان رضی اللہ عنہ سٕنٛز خلافت تہِ ٲس علی منہاج النبوہ، یعنی تٔتھۍ طریٖقس پٮ۪ٹھ، یتھ طریٖقس پٮ۪ٹھ یہِ خلافت استوار ٲس کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ییٚلہِ خلافتٕچ باگ ڈور سنبھٲج، ابتدٲئی ؤرین اندر روٗد امن و امان تِتھے پٲٹھۍ برقرار، یِتھ پٲٹھۍ امن و امان برقرار اوس فاروق اعظم رضی اللہ عنہ سٕنٛدِس دورس منٛز، بیٚیہِ سیدنا ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس دورس منٛز۔ فتوحات روٗدۍ سپدان، اسلٲمی سرحد روٗدۍ وسیع سے وسیع تر سپدان، اسلٲمی حکومت روٗز پھٔہلان۔ بالکل روٗدۍ حالات تِتھے پٲٹھۍ بحال، یِتھ پٲٹھۍ فاروق اعظم سٕنٛدِس دورس منٛز اوس اور ابو بکر صدیق رضی اللہ عنہما سٕنٛدِس دورس منٛز اوس۔ ابتدٲئی ؤرین، یِم عثمان رضی اللہ عنہس درمیٲنی ؤری ٲسۍ حکوٗمتٕکۍ، خلافتٕکۍ، کینٛہہ فتنہٕ گٔے برپا، کینٛہہ شوٗرِش گٔے برپا، ییٚمہِ کِس نتیٖجس اندر سیدنا عثمان رضی اللہ عنہ آو مظلومانہ اندازس اندر شہید کرنہٕ۔ سیدنا عثمان رضی اللہ عنہ آو شہید کرنہٕ، وقتُک خلیفہ آو شہید کرنہٕ۔ تِژھ گٔے شورش، تِتھۍ گٔے فتنہٕ بپا۔ عثمان رضی اللہ عنہ آو شہید کرنہٕ۔ اور کائناتُک عظیم ترین مظلوم، کائناتُک بوٚڑ مظلوم چھُ حضرت عثمان غنی ذی نورین رضی اللہ تعالیٰ عنہ۔ مظلوم ترین شہادت چھِ کائناتس منٛز لٔبمٕژ حضرت عثمان رضی اللہ تعالیٰ۔ یِم روافض اہل بیتن متعلق چھِنہ واقعات بیان کران، من گھڑت قصہٕ کہانی بیان کران، تِم چھِ وَنان، ہے، پتہٕ ہسا آیہِ ترٛیش بنٛد کرنہٕ۔ غلط، اَپُز۔ یہِ چھُ اَپُز۔ یہِ تۄہہِ وٕنیُک تام بوٗزمُت آسہِ، مُمکِن چھُ وُنہِ تہِ آسہِ اَسہِ منٛز کٲنٛسہِ یہِ شک کہِ شاید آیہِ اہلِ بیتن ترٛیش بنٛد کرنہٕ۔ ہے، تِم آیہِ مظلوٗمانہٕ اندازس منٛز شہیٖد کرنہٕ۔ اور تِتھ پٲٹھۍ چھُ یہِ قصہٕ یِوان بیان کرنہٕ، الحفظ والامان۔ بلکہ سنی علماء، سنی مولوی تہِ چھِ پننٮ۪ن ممبرن پٮ۪ٹھ یہِ واقعہ تِتھ پٲٹھۍ بیان کران، ہے، درٛاو ہسا اہلِ بیتن ہُنٛد شہزاد، ہے، درٛاو ہسا نواسے رسول، زن چھُ معصوٗم بچہٕ اوسمُت حضرت حسین رضی اللہ تعالیٰ۔ تۄہہِ گژھِ یہِ پتہ آسٕنۍ، ییٚمہِ ساتہٕ حسین رضی اللہ عنہُن شہادت لٔب، سُہ اوس نہٕ معصوٗم کینٛہہ تمہِ ساتہٕ، یِتھ پٲٹھۍ پیش چھُ یِوان کرنہٕ۔ سُہ اوس نہٕ جوان تمہِ ساتہٕ کینٛہہ، بلکہ سُہ اوس بُجرس اندر، 59 وُہُر اوس حضرت حسین رضی اللہ تعالیٰ، 59 وُہُر۔ اور پتہٕ چھُ بیان یِوان کرنہٕ، ترٛیش آیہِ بنٛد کرنہٕ، ہے، تِم آیہِ تڑپاونہٕ ترٛیشہِ ولہٕ۔ یِم قصہٕ کہٲنی چھِ بیان یِوان کرنہٕ، ییٚمِچ نہٕ بُنیاد، ییٚمِچ بُنیادٕے ہواہس پٮ۪ٹھ چھِ۔ اتھ چھنہٕ کانٛہہ مضبوٗط بُنیاد یِمن قصن تہٕ کہانین۔ ہاں، اگر تُہۍ ؤنِو، ترٛیش آیہِ واقعی بنٛد کرنہٕ حضرت عثمان رضی اللہ تعالیٰ، اگر تُہۍ ؤنِو، غذا آو بنٛد کرنہٕ حضرت عثمان رضی اللہ تعالیٰ، أکِس دۄہس نہٕ کینٛہہ، دۄن دۄہن نہٕ کینٛہہ، ترٛٮ۪ن دۄہن نہٕ کینٛہہ، ژورن دۄہن نہٕ کینٛہہ، بلکہ لگاتار 40 دۄہن آو فاقہٕ تھاونہٕ عثمان رضی اللہ عنہ، وقتُک خلیفہٕ۔ 40 دۄہن۔ ییٚلہِ شام اوس واتان، گرٕ واجنہِ اوس آلو کران۔ دپان، "سوے زوجا، کینٛہہ چھا گرس منٛز مہیا؟ یِمو دیُتا اجازت کینٛہہ اندر ژاننس؟" خاندارِنۍ ٲس ونان، "اے میانہِ سردار، کِہِنۍ دیُتُکھ نہٕ اجازت۔" دپان ٲسِس، "کینٛہہ چھُنہٕ پرواے، از کرٕ بہٕ نیتس پٮ۪ٹھٕے کھولہٕ بہٕ أزیُک افطار۔" ییٚلہِ صبح اوس واتان، دپان ٲسۍ، "زوجا، کینٛہہ دیُتکھا اندر ژاننُک اجازت؟" دپان ٲسِس، "کِہِنۍ نہٕ حظ، یِمو حظ چھُ گیرٕ کوٚرمُت سٲرسٕے۔" دپان اوس، "اے زوجا، نیتس پٮ۪ٹھٕے تھاوٕ بہٕ روزٕ، تیٚلہِ چھُسے بہٕ از تہِ روزدر۔" 40 دۄہن آو أتھۍ حالتس منٛز تھاونہٕ حضرت عثمان رضی اللہ تعالیٰ۔ قوت ٲس، طاقت اوس۔ حتیٰ کہ گورنر اوس سُہ شیشتھ، ہتھ حظ، یِم چھِ کٔژتام نفر یِمو یہِ فتنہٕ تُل، یہِ شورش کٔرٕکھ۔ ژٕ دِ حظ اجازت، ژٕ دِ حظ اجازت، یِم حظ کرہوکھ أسۍ ختم، تہہِ تیغ حظ کرہوکھ یِم۔ فرموکھ، یِم چھِ بظٲہر کلمہٕ پران۔ بہٕ چھُس نہٕ یژھان میون دامن گوٚژھ داغدار گژھُن۔ بہٕ چھُس نہٕ یژھان قیامت کہِ دۄہ گژھٕ بہٕ کھڑا محمد رسول اللہ صلی اللہ علیہ وسلمس برونٛہہ کنہِ۔ سُہ دپٮ۪م، یِم ٲسۍ ظٲہرن کلمہٕ پران، ژےٚ کیازِ کوٚرُتھ کلمہ گو مُسلمان قتل؟ بہٕ چھُس نہٕ یژھان کٲنٛسہِ کلمہ گو سٕنٛدِ قتلہٕ سۭتۍ پنُن دامن داغدار کرُن۔ 40 دۄہن آو أتھۍ حالتس منٛز تھاونہٕ حضرت عثمان رضی اللہ تعالیٰ۔ قوت آسنہٕ باوجوٗد تِمن خلاف کٔرٕکھ نہٕ پنٕنۍ قوت استعمال، طاقت کوٚرُکھ نہٕ استعمال کینٛہہ۔ بہرحال، یہِ زن کربلاہس منٛز چھُنہ وننہٕ یِوان، برونٛہہ ٲس کِتاب اکھ، تَتھ اوس ناو واقعہ کربلا۔ مےٚ چھِ سۄ واریاہ لٹہِ پٔرمٕژ۔ سۄ ٲس پرٛانٮ۪ن لایبریرین منٛز سۄ کِتاب آسان۔ تَتھ منٛز اوس لیکھِتھ آسان، پتہٕ ہسا تُج حضرت حسین رضی اللہ عنہ تلوار۔ پتہٕ گوٚو سُہ صفن منٛز۔ صفن منٛز چھُ سُہ أکِس صفس منٛز گژھان، لاشن ہٕنٛز لاش چھِ پتھر آسان، لاشن ہٕنٛدۍ ڈیر چھِ پتھر آسان۔ یہِ چھُ سورُے اپُز۔ اگر تۄہہِ واقعی کربلا چھُنہ حقیٖقتس منٛز زانُن، اہلِ بیتٕکۍ ٲسۍ 70 یا 72 فرد، بیٚیہِ گٔے غٲرن ہٕنٛدۍ تقریباً 10-12 نفر ٹوٹل، یُتُے ووت تتہِ معاملہٕ۔ 70-72 لوٚب شہادت اہلِ بیتو اندر، اور دشمنو منٛز گٔے 10-12 نفر یِم ہلاک سپٕدۍ۔ یِتھ پٲٹھۍ پیش چھُ یِوان کرنہٕ، لاشن ہٕنٛز لاشہٕ، لاشن ہٕنٛز لاشہٕ، لاشن ہٕنٛز، باسان چھُ لاشن ہٕنٛدۍ چٹہٕ چھِ لٔگۍمٕتۍ شاید۔ یہِ چھُ سورُے اپُز تہٕ من گھڑت قصہٕ کہٲنی یِوان بیان کرنہٕ۔ حضرت عثمان رضی اللہ عنہ سٕنٛدٮ۪ن یِم مٔنٛزِم ؤری ٲسۍ نہ، درمیٲنی ؤری یِم أمۍ سٕنٛدِ خلافتٕکۍ ٲسۍ، أتھۍ منٛز گٔے شوٗرِش بپا، فتنہٕ گٔے بپا۔ فتنہٕ کِتھ پٲٹھۍ گٔے بپا؟ دراصل اوس یمنُک اکھ شخص، یس ناو اوس عبداللہ ابن سبا۔ عبداللہ ابن سبا اوس أمِس شخصس ناو۔ یُس عبداللہ ابن سبا نسلاً یہودی اوس، یہِ اوس نسلاً یہودی۔ اور یہودین ہٕنٛز اسلام دشمنی چھِ مشہوٗر۔ یِم چھِ ابتدائی اولہٕ پٮ۪ٹھ مُسلمانن ہٕنٛدۍ دشمن، یِم چھِ دیٖنٕکۍ دشمن، یِم چھِ پیغمبر کریم علیہ السلام سٕنٛدۍ دشمن ابتدائی اولہٕ پٮ۪ٹھ۔ عبداللہ ابن سبا اوس یہودۍ نسلاً۔ أمۍ کوٚر مدینہ وٲتِتھ ظٲہراً اسلام قبوٗل۔ أمۍ دوٚپ، ہے، بہٕ بنیوس مُسلمان۔ ظٲہراً کوٚر أمۍ اسلام قبوٗل۔ مگر بٲطنس اندر ٲس أمِس اسلام دشمنی چھُپِتھ۔ أمۍ کوٚر اسلام قبوٗل أکِس خاص مقصدس تحت۔ سُہ مقصد کیٛاہ اوس أمِس؟ سُہ مقصد اوس، یہِ اوس یژھان مسلمانن اندر روٗزِتھ توحید و رسالتٕچ بُنیاد منہدم کرٕنۍ۔ یہِ اوس دپان، بہٕ روزٕ مسلمانن ہٕنٛدٮ۪ن صفن منٛز، یِہنٛدٮ۪ن صفن اندر روٗزِتھ کرٕ بہٕ یِہنٛدِ توحید و رسالتٕچ بُنیادٕے ژھٕنہٕ بہٕ، سۄ عمارتٕے ژھٕنہٕ بہٕ منہدم کٔرِتھ۔ یُتھُے أمۍ اسلام کوٚر قبوٗل، مدیٖنس اندر ہیٚتۍ أمۍ کینٛہہ نفر قٲیِل کرٕنۍ پننیو کتھو سۭتۍ۔ أمۍ کٔر واریاہ کوٗشش، مگر یہِ روٗد نہٕ مدیٖنس منٛز پنٕنۍ جماعت بناونس منٛز کامیاب۔ پنُن یہِ مقصد پایہِ تکمیٖلس واتناونس اندر روٗد نہٕ یہِ مدیٖنس منٛز کامیاب کینٛہہ۔ تتھ اوس وجہ، مدیٖنس اندر ٲسۍ جلیل القدر صحابی رضوان اللہ علیہم اجمعین، تِمن ہیوٚک نہٕ یہِ پننیو کتھو سۭتۍ قٲیِل کٔرِتھ، صحابن ہیوٚک نہٕ یہِ قٲیِل کٔرِتھ کینٛہہ۔ یُتھُے نہٕ مدیٖنس منٛز یہِ کامیاب روٗد کینٛہہ، عبداللہ ابن سبا چھُ رۄخ کران کُکُن؟ عبداللہ ابن سبا چھُ رۄخ کران تِمن علاقن کُن، یِم علاقہٕ مُسلمانو حال حالٕے ٲسۍ فتح کٔرمٕتۍ، یِم علاقہٕ مُسلمانو حال حالٕے ٲسۍ زیٖنمٕتۍ۔ اتہِ ٲسۍ لوٗکھ حال حالٕے مُسلمان بنیمٕتۍ، یِمن اندر مصر اوس، یِمن اندر بصرہ اوس، یِمن اندر شام اوس، بیٚیہِ یِمن اندر کوفہ اوس۔ یِم ٲسۍ تِم علاقہٕ یِم ٲسۍ مُسلمانو حال حالٕے فتح کٔرمٕتۍ، اتِکۍ لوٗکھ ٲسۍ حال حالٕے مُسلمان بنیمٕتۍ۔ یہِ گوٚو یِمنٕے علاقن منٛز، بالخصوٗص گوٚو یہِ کوٗفس منٛز۔ اتہِ سمکھے أمِس بیٚیہِ کینٛہہ افراد، تِمو تہِ اوس ظٲہِرنٕے اسلام کوٚرمُت قبوٗل، مگر بٲطنس منٛز ٲس تِمن اسلام دُشمنی چھُپِتھ۔ ییٚمہِ ساتہٕ أمِس یِم نفر سمکھے، یہِ جماعت سمکھے، أمۍ کٔرۍ یِم پننیو کتھو سۭتۍ قٲیِل۔ یُتھُے أمۍ یِم پننیو کتھو سۭتۍ قٲیِل کٔرۍ، امہِ پتہٕ پھیوٗر یہِ مُختٔلِف علاقن منٛز یہِ جماعت ہٮ۪تھ، مُختٔلِف علاقن منٛز پھیوٗر یہِ۔ یہِ چھُ پرٛٮ۪تھ جایہِ گٔژھِتھ مُخالفت کران حضرت عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ سٕنٛز۔ پرٛٮ۪تھ جایہِ چھُ یتھ جماعتس سۭتۍ تُلان، یہِ چھُ سیٖرت داغدار کران حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز۔ یِتھ پٲٹھۍ کٔر أمۍ اسلٲمی وحدت ختم کرنٕچ کوٗشش، أمۍ کوٚر اسلٲمی شیراز بِکھیرنٕچ کوٗشش۔ بیٛاکھ کٲم یۄس أمۍ اتھ پیٖریڈس منٛز کٔر، اکھ کٔرٕن عثمان رضی اللہ عنہس خلاف یہِ شوٗرِش کھڑا، رلٲوِن بیٚیہِ کینٛہہ نفر پانس سۭتۍ، یِم حال حالٕے مُسلمان ٲسۍ بنیمٕتۍ۔ بیٛاکھ کٲم کٔر أمۍ اتھ پیٖریڈس دوران، یِم مُسلمان حال حالٕے ٲسۍ اسلامس منٛز دٲخل گٔمٕتۍ، یِم لوٗکھ حال حالٕے ٲسۍ مُسلمان بنیمٕتۍ، یِم کٔرۍ أمۍ شکوٗک و شبہاتن ہٕنٛدۍ شکار۔ أمۍ ترٛٲے یِمن شکوٗک ذہنن منٛز۔ مثال، أمۍ ووٚن یِمن، ہے، قرآنس منٛز چھُ حضرت عیسیٰ علیہ السلام ہسا یی دُنیاہس منٛز بیٚیہِ واپس، وما قتلوہ وما صلبوہ۔ سُہ نہ سا کوٚر نہٕ تِمو قتل کینٛہہ، سُہ نہ سا کھول نہٕ تِمو صلیبہِ کینٛہہ، سُہ ہسا یی بیٚیہِ دُنیاہس منٛز واپس۔ ہے، یہِ چھا تُہنٛدِس اسلامس منٛز؟ دوٚپنکھ، ہے، یہِ چھُ۔ دوٚپنکھ، مےٚ ؤنۍ تو، عیسیٰ چھا افضل علیہ السلام کِنہٕ افضل چھُ محمد رسول اللہ؟ یِمو دوٚپُس، ہے، سیٚدِ سیوٚد چھُ افضل محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنکھ، یہِ چھا مُمکِن عیسیٰ یی واپس علیہ السلام تہٕ نبی رحمت یی نہٕ واپس؟ یہِ ترٛوو أمۍ اکھ شک یِہنٛدٮ۪ن ذہنن منٛز۔ شیطان چھُ انسانس منٛز دٲخل گژھان دۄیو طریٖقو۔ نمبر 1، یا چھُ شیطان خوٲیش اُباران أکِس انسانس۔ اگر انسان پننٮ۪ن خوٲیشن پٮ۪ٹھ ہیوٚک نہٕ قابوٗ کٔرِتھ کینٛہہ، شیطان چھُ أمِس پننِس ٹریپس منٛز پھساوان۔ یا تہِ چھُ شیطان انسانس شکوک و شبہاتن منٛز گرفتار کران۔ انسانس چھُ شک گژھان پٲدٕ، منٛزٕ گژھان اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھٕے شک۔ أسۍ دپان، ہے، أسۍ بنٲے رۄبن، رۄب کٔمۍ بنوو پانہٕ؟ نعوذ باللہ۔ یِتھی شک چھُ شیطان، یِتھی شکوک چھُ شیطان أکِس انسان سٕنٛدِس ذہنس منٛز تراوان۔ یُس یِمن شکوکن منٛز چھُ پٮ۪وان، سُہ گژھِ یاد تھاوُن، سُہ چھُ شیطان سٕنٛدِس ٹریپس منٛز پھسان، تٔمۍ سٕنٛدِس جالس منٛز پھسان۔ أمۍ کٔرۍ یِمن یِمے شکوک پٲدٕ۔ دوٚپنکھ، عیسیٰ چھا افضل کِنہٕ محمد صلی اللہ علیہ وسلم؟ یِمو ووٚن، افضل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کتہِ چھُ مُمکِن عیسیٰ علیہ السلام یی واپس تہٕ رسول رحمت علیہ السلام یی نہٕ واپس؟ یہِ اوس اکھ شک۔ بیٛاکھ شک ترٛووُن یِہنٛدِس ذہنس منٛز۔ دوٚپنکھ، مےٚ ؤنِو تُہۍ، پرٛٮ۪تھ أکِس نبیَس چھُ پنُن اکھ وصی آسان۔ یُس وصی نبی سُنٛد خاص قرابت دار تہٕ تربیت یافتہٕ چھُ آسان۔ نبی علیہ السلام چھُ أمِس کینٛہہ خصوٗصی ہدایت دِوان۔ اور یتھ اُمتس اندر یُس رسول اکرم صلی اللہ علیہ وسلم سُنٛد وصی اوس، سُہ ہسا اوس حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی رضی اللہ تعالیٰ عنہ ہسا اوس ییٚمہِ اُمتُک وصی۔ یِتھ پٲٹھۍ رسول رحمت چھُ خاتم الانبیاء، تِتھے پٲٹھۍ چھُ خاتم الاوصیاء حضرت علی رضی اللہ تعالیٰ۔ یہِ ترٛوو أمۍ بیٛاکھ شک یِہنٛدٮ۪ن ذہنن منٛز۔ دوٚپنکھ، ہے، ییٚلہِ علی رضی اللہ عنہ چھُ نبی علیہ السلام سُنٛد وصی، تیٚلہِ ہسا چھُ خلافتُک حقیٖقی حقدار اوسمُت حضرت علی رضی اللہ عنہ، یُس زن اہل تشیع وٕنکیٚس ونان چھِ۔ تیٚلہِ ہسا چھُ خلافتُک حقیٖقی حقدار اوسمُت حضرت علی رضی اللہ عنہ۔ یِم أمِس برونٛہہ خلیفہٕ آیہِ، تِم سٲری چھِ غٲصِب ٲسمٕتۍ، نعوذ باللہ۔ تِمو چھُ غصب کوٚرمُت حضرت علی رضی اللہ تعالیٰ عنہس، نعوذ باللہ۔ یِمے شکوک ترٲیِن ذہنس منٛز۔ نتیجہٕ درٛاو، حضرت عثمان رضی اللہ عنہس خلاف گٔے اکھ بٔڑ اکھ جماعت کھڑا، یِمو بغاوت کٔر۔ بغاوت کرن والٮ۪ن اندر منٛز اوس، یِمن اندر اوس یِہوٚے عبداللہ ابن سبا، بیٚیہِ ٲسۍ أمِس سۭتۍ کینٛہہ نوجوان، بیٚیہِ ٲس أمِس سۭتۍ کینٛہہ پنٕنۍ جماعت، یۄس أمۍ کوفہ، بصرہ، شام گٔژھِتھ پانس سۭتۍ رلٲو۔ یہِ ٲس اکھ جماعت اکھ۔ یِموٕے کٔر بغاوت حضرت عثمان رضی اللہ عنہس خلاف۔ عثمان رضی اللہ عنہ سٕنٛدِس گرس نٮ۪بر کنہِ گٔے جمع۔ امہِ پتہٕ کوٚرُکھ گیراو۔ حضرت عثمان رضی اللہ عنہس دِتُکھ نہٕ نہ نٮ۪بر نیرنہٕ، نہ دِژٕکھ کانٛہہ کٲم کرنہٕ۔ یِم روٗدۍ أتھۍ کتھِ پٮ۪ٹھ قٲیِم، أسۍ ہسا کرہون شہیٖد حضرت عثمان رضی اللہ تعالیٰ۔ حضرت عثمان اوس اسلٲمی سلطنتُک حٲکِم، خلیفہٕ اوس۔ گورنر اوسُس شیٚش، یِم حظ چھِ کٔژتام نفر، یِم کرہوکھ أسۍ صاف، یِہُنٛد صفایا کرو، تُہۍ دِیِو اجازت۔ فرمٲیِکھ، یِم چھِ ظٲہِرن کلمہٕ پران، بہٕ چھُس نہٕ یژھان میون دامن گوٚژھ یِہنٛدِ خوٗنہٕ سۭتۍ داغدار گژھُن۔ مےٚ کوٚر تۄہہِ وُنۍ تہِ عرض، 40 دۄہن آو أتھۍ حالتس منٛز تھاونہٕ گرس منٛز حضرت عثمان رضی اللہ تعالیٰ۔ 40 دۄہہِ بعد ژاو اکھ نفر اندر، أمۍ لگٲو چھُرۍ حضرت عثمان رضی اللہ عنہس۔ امہِ ساتہٕ ٲسۍ قرآنِ مجیدٕچ تلاوت کران، قرآنِ مجید کٮ۪ن اوراقن پٮ۪ٹھ پیوٚو خوٗن حضرت عثمان رضی اللہ تعالیٰ، یہِ مبارک خوٗن پیوٚو یِمن قرآن کٮ۪ن اوراقن پٮ۪ٹھ۔ یِتھ پٲٹھۍ سپٕدۍ شہیٖد حضرت عثمان رضی اللہ تعالیٰ عنہ۔ ییٚلہِ حضرت عثمان رضی اللہ عنہ شہیٖد سپُد، یہِ پس منظر چھُس بہٕ امہِ موٗجوٗب ونان، بیٚیہِ کھیٖنچہِ بہٕ امیُک نقشہٕ۔ نبی علیہ السلامس پتہٕ بنیو خلیفہٕ حضرت ابو بکر صدیق، ابو بکر صدیقس پتہٕ بنیو خلیفہٕ حضرت عمر رضی اللہ عنہ، عمر رضی اللہ عنہس پتہٕ بنیو خلیفہٕ عثمان رضی اللہ عنہ۔ عثمان رضی اللہ عنہ یِم ابتدٲیی ؤری ٲسۍ، تِم روٗدۍ برابر تٔتھۍ حالتس پٮ۪ٹھ۔ امن روٗد تِتھے پٲٹھۍ بحال، یِتھ پٲٹھۍ ابو بکر صدیق تہٕ فاروق اعظم رضی اللہ عنہ سٕنٛدِس دورس اندر اوس۔ مگر مٔنٛزمٮ۪ن ؤرین منٛز گٔے شورش بپا، شورش بپا کرن وول اوس عبداللہ ابن سبا، ییٚمۍ ظٲہِرن اوس اسلام قبوٗل کوٚرمُت، یہوٗد اوس نسلن۔ أمۍ رلٲو پانس سۭتۍ جمع کوفہ اندر، بصرہ اندر، شام اندر، مصر اندر، رلٲیِن بیٚیہِ کینٛہہ افراد پانس سۭتۍ، یِمو کٔر شورش کھڑا عثمان رضی اللہ عنہس خلاف۔ امہِ پتہٕ کوٚرُکھ شہیٖد حضرت عثمان رضی اللہ تعالیٰ، مظلومانہٕ طریٖقہٕ کوٚرُکھ شہیٖد۔ ییٚلہِ عثمان رضی اللہ عنہ شہیٖد گوٚو، ہنگٲمی حالتن منٛز بنوو یِموٕے افرادو۔ تِکیازِ عبداللہ ابن سبا اوس راتھ تام ونان، یِم برٛونٛہِم خلیفہٕ چھِ، تِمو اوس غصب کوٚرمُت حضرت علی رضی اللہ عنہس، نعوذ باللہ، خلافت۔ یِموٕے افرادو بنوو خلیفہٕ حضرت علی رضی اللہ تعالیٰ۔ حالانکہ سون چھُ عقیٖد، یِتھ پٲٹھۍ ہُمن ترٛٮ۪ن صاحبن ہٕنٛز خلافت ٲس علی منہاج النبوہ، تِتھے پٲٹھۍ ٲس خلافت حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز علی منہاج النبوہ۔ اگرچہ یہِ خلافت گٔے ہنگٲمی حالتن منٛز قٲیِم، علی رضی اللہ عنہ بنیو خلیفہٕ مگر ہنگٲمی حالتن منٛز، ہنگٲمی حالتن منٛز بنیو حضرت علی رضی اللہ عنہ خلیفہٕ۔ خلیفہٕ بنوو یہِ تِمو افرادو، تِم افراد تہِ ٲسۍ تتھ اندر یِمو شہیٖد کوٚر حضرت عثمان رضی اللہ، تِکیازِ تِمے ٲسۍ ونان حضرت علی چھُ وصی حضرت رسول کریم صلی اللہ، یِہوٚے چھُ خلافتُک حقیٖقی حقدار۔ ییٚمہِ ساتہٕ ہنگٲمی حالتن منٛز حضرت علی رضی اللہ تعالیٰ عنہ خلیفہ آیہِ بناونہٕ، مےٚ ووٚن اہل سنہ والجماعتُک عقیٖد چھُ حضرت علی رضی اللہ عنہ سٕنٛز خلافت تہِ چھِ علی منہاج النبوہ، تٔتھۍ طریٖقس پٮ۪ٹھ یتھ طریٖقس پٮ۪ٹھ خلافت گوٚو استوار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت علی رضی اللہ عنہ ییٚلہِ خلیفہٕ بنے، یِہُنٛد خلیفہٕ بننہٕ پتہٕ گٔے نہٕ مُسلمانن درمیان اتفٲقی صورتحال پٲدٕ یِتھ پٲٹھۍ امہِ برونٛہہ ٲس۔ اتفٲقی صورت گٔے نہٕ مُسلمانن درمیان پٲدٕ کینٛہہ، اختلاف روٗد مُسلمانن درمیان موجوٗد۔ تاریخُک بوٚڑ بارٕ امام، امام ابن خلدون چھُ کران بیان تاریخ خلدونس اندر، ابن خلدون فرماوان، دپان، حضرت علی رضی اللہ عنہ سٕنٛدِس خلافتس پٮ۪ٹھ ییٚلہِ بیعت سپٕز، مسلمانن ہُنٛد اکھ بوٚڑ تعداد روٗد بیعت کرنہٕ نِش محروم۔ تِمو کٔر نہٕ بیعت۔ تِمن اوسا نعوذ باللہ علی رضی اللہ عنہ سُنٛد، تِمن اوسا بغض کانٛہہ؟ بغض اوس نہٕ کینٛہہ۔ تیٚلہِ کیازِ کٔر نہٕ تِمو بیعت؟ تہِ ونہٕ بہٕ وۄنۍ۔ امام ابن خلدون دپان، اکھ بوٚڑ تعداد روٗد مسلمانن ہُنٛد بیعت نِش دوٗر۔ تِمو دوٚپ، أسۍ کرو نہٕ بیعت۔ مدینس اندر تہِ کٔر نہٕ واریاہو مسلمانو بیعت کِہیٖنۍ۔ یِمن اندر کینٛہہ جلیل القدر صحابہ تہِ ٲسۍ، تِمو کٔر نہٕ علی رضی اللہ عنہ سٕنٛز بیعت۔ مثال، کُس کُس صحابہ اوس؟ صحابو اندر اوس حضرت سعد رضی اللہ عنہ، حضرت سعید رضی اللہ عنہ، عبداللہ ابن عمر رضی اللہ عنہ، اسامہ ابن زید رضی اللہ عنہ، مغیرہ ابن شعبہ رضی اللہ عنہ، عبداللہ ابن سلام رضی اللہ عنہ، قدامہ ابن مظعون رضی اللہ عنہ، ابو سعید الخدری رضی اللہ عنہ، کعب بن مالک رضی اللہ عنہ، نعمان ابن بشیر رضی اللہ عنہ، حسان بن ثابت رضی اللہ عنہ، زید بن ثابت رضی اللہ عنہ، مسلمہ بن مخلد رضی اللہ عنہ، فضالہ بن عبید رضی اللہ عنہ، زبیر بن عوام رضی اللہ عنہ، طلحہ بن عبید اللہ رضی اللہ تعالیٰ۔ زبیر بن عوام تہٕ طلحہ بن عبید اللہ، یِم چھِ عشرہ مبشرینو اندر، یِم زٕ صاحب، زبیر بن عوام، طلحہ بن عبید اللہ۔ اگرچہ یِہنٛدِس بیعت کرنس پٮ۪ٹھ چھُ اختلاف علماہن درمیان۔ بعض علماء چھِ دپان یِمو تہِ کٔر نہٕ بیعت کینٛہہ، مگر بعض چھِ دپان نہ، یِمو کٔر بیعت، مگر یِم آیہِ بیعت جبرن کرناونہٕ۔ زبیر بن عوام تہٕ طلحہ بن عبید اللہ آیہِ جبرن بیعت، تِکیازِ یِہٕنٛز بیعت کرٕنۍ ٲس معنی تھاوان۔ یِم ٲسۍ عشرہ مبشرینو اندر، یِم ہسا آیہِ جبرن بیعت کرناونہٕ۔ مثال، امام طبری رحمہ اللہ چھُ فرماوان، امام طبری کران بیان، دپان، طلحہ آو جبرن ممبرس پٮ۪ٹھ کھالنہٕ اور أمِس ہیٚژٕکھ بیعت أتی کٔرِتھ۔ زبیر بن عوام رضی اللہ عنہ سٕنٛدِس سرِ مبارکس پٮ۪ٹھ آیہِ تلوار تھاونہٕ، أمِس آو وننہٕ، ژٕ کرکھا بیعت کِنہٕ؟ امہِ پتہٕ کٔر أمۍ تہِ بیعت۔ وۄنۍ چھُ سوال، ٲخری کتھ کرٕ بہٕ بیان، تمہِ پتہٕ ونو یِنہٕ وٲلِس جمعہس پٮ۪ٹھ باقٕے واقعہ۔ وۄنۍ چھُ سوال، یِمو صاحبو کیازِ کٔر نہٕ علی رضی اللہ عنہ سٕنٛز بیعت؟ یِمو کیازِ کٔر بیعت نِش کنارہ کشی؟ کیٛاہ نعوذ باللہ یِمن اوسا علی رضی اللہ عنہ سٕنٛدٮ۪ن قائدانہ صلٲحیتن پٮ۪ٹھ کُنہِ قٕسمُک کانٛہہ شک؟ نعوذ باللہ نہ۔ یِہنٛدِس کردارس پٮ۪ٹھ شک؟ نہ۔ یِہنٛدِس تقواہس پٮ۪ٹھ شک؟ بالکل نہٕ۔ یِہنٛدِس علمس پٮ۪ٹھ شک، فہم و فراستس پٮ۪ٹھ شک؟ بالکل نہٕ کانٛہہ شک، نعوذ باللہ۔ تیٚلہِ کیٛازِ کٔر نہٕ یِمو صاحبو بیعت؟ بیعت نہ کرنس ٲسۍ کینٛہہ وجوہات۔ نمبر 1، یِمو ووٚن علی رضی اللہ عنہس، اے علی رضی اللہ عنہ، توٚتام کرو نہٕ أسۍ بیعت کینٛہہ یوٚتام نہٕ ژٕ عثمان رضی اللہ عنہ سٕنٛدِ خوٗنُک مطالبہٕ پوٗرٕ کرکھ۔ یوٚتام نہٕ ژٕ عثمان رضی اللہ عنہ سٕنٛدِ خوٗنُک مطالبہٕ پوٗرٕ کرکھ، توٚتام کرہوے نہٕ أسۍ بیعت کینٛہہ۔ نمبر 1۔ نمبر 2، توٚتام کرہوے نہٕ أسۍ بیعت کینٛہہ یوٚتام نہٕ مجلس شورا خود کٲنٛسہِ شخصس خلیفہٕ منتخب، مجلس شورا کرِ خلیفس منتخب، پانے نہٕ کینٛہہ۔ مجلس شورا گژھِ تٔمِس خلیفس منتخب کرٕنۍ، توٚتام کرہوے نہٕ أسۍ بیعت کینٛہہ۔ نمبر 3، یوٚتام نہٕ لوٗکن ہٕنٛز آزادانہٕ راے یی زاننہٕ، لوٗکھ کٔمِس چھِ یژھان خلیفہٕ بناوُن۔ نمبر 4، چٲنِس جماعتس اندر چھِ تِم افراد یِمو شہیٖد کوٚر حضرت عثمان رضی اللہ تعالیٰ، یوٚتام نہٕ ژٕ تِمن قصاص ہیٚکھ، توٚتام کرہوے نہٕ أسۍ بیعت۔ ہاں، ژٕ کر یِم سٲنۍ شرٲیِط پوٗرٕ، أسۍ کرو چٲنِس اتھس پٮ۪ٹھ، أسۍ کرو ژٕ خلیفہٕ تسلیٖم۔ اگرچہ یِمن ہُنٛد خیال اوس نہٕ کہِ نعوذ باللہ عثمان رضی اللہ عنہ سٕنٛدِ شہادتس منٛز چھُ شاید حضرت علی تہِ شریٖک، نعوذ باللہ، یہِ اوس نہٕ یِہُنٛد خیال، مگر یِم ٲسۍ دپان حضرت علی رضی اللہ عنہ چھُ سکوٗت کٔرِتھ، یہِ چھُ خاموش بِہِتھ۔ اور یِم ٲسۍ اتھ سکوٗتس حضرت علی سٕنٛدِ سُستی پٮ۪ٹھ محموٗل کران۔ یِم ٲسۍ دپان علی رضی اللہ عنہ چھُ خوٗنہِ عثمان کِس معاملس منٛز سُستی ہاوان، یہِ گژھِ نہٕ اَسہِ برداش، یہِ گژھِ نہٕ اَسہِ برداش کینٛہہ۔ یِمے شرٲیِط تھٲے یِمو صحابیو، یِمو دوٚپ ادٕ کرو أسۍ بیعت حضرت علی رضی اللہ تعالیٰ۔ روٗد سوال یُس مُلکہِ شام اوس، شامس اوس فاروق اعظم سٕنٛدِ وقتہٕ پٮ۪ٹھٕے گورنر حضرت امیر معاویہ رضی اللہ عنہ۔ امیر معاویہن کٔر کلیتاً بیعت کرنس انکار، سورُے شام ہٮ۪تھ، سورُے شام ہٮ۪تھ کٔر أمۍ بیعت کرنس انکار۔ أمۍ تہِ تھٲے یِمے مطالبہٕ برونٛہہ کنہِ۔ یِتھ پٲٹھۍ آز امیر معاویہ چھُنہ حرفِ تنقید یِوان بناونہٕ اور أمِس متعلق کیٛاہ کیٛاہ چھُ وننہٕ یِوان۔ اللہ تعالیٰ کٔرِن تِمن غارت، تِمن لوٗکن یِم امیر معاویہ رضی اللہ عنہس خلاف چھِ زبان درٲزی کران، یِم پنٕنۍ زبان چھِ زیٖٹھ کران أمِس صحابی جلیلس خلاف۔ أمۍ تہِ ووٚن یی کتھ، دوٚپُن، اے علی رضی اللہ عنہ، امیر معاویہ چھُ پوٗرٕ مُلکہِ شام ہٮ۪تھ چٲنِس اتھس پٮ۪ٹھ بیعت کرنہٕ خٲطرٕ تیار، مگر خوٗنہِ عثمان سُنٛد قصاص گژھِ گۄڈٕ ہٮ۪نہٕ یُن۔ تِم افراد چھِ چانٮ۪ن صفن منٛز شٲمِل، یِمو شہیٖد کوٚر حضرت عثمان رضی اللہ عنہ مظلومانہ اندازس منٛز۔ تِمن ہٮ۪مو قصاص، بہٕ چھُس بیعت کرنہٕ خٲطرٕ، بہٕ چھُس بیعت کرنہٕ خٲطرٕ تیار۔ حضرت علی اوس یِمن جواب دِوان، یہِ اوسُکھ دپان، ہے، یہِ چیٖز تُہۍ مےٚ ونان چھِو، یُس چیٖز تُہۍ مےٚ نِش ظٲہِر چھِو کران، تۄہہِ چھا باسان بہٕ چھُس تتھ نِش بے خبر؟ مےٚ تہِ چھُ معلوٗم تِمن چھُ قصاص، مگر مےٚ نہ سا چھِنہٕ وٕنکیٚس تِم حالات، تِم حالات چھِنہٕ وٕنکیٚس مُلکس منٛز کینٛہہ، تِم حالات چھِنہٕ وٕنکیٚس حکوٗمتس اندر کینٛہہ کہِ بہٕ کیٛاہ ہٮ۪کہٕ بیک وقت تِمن بدلہٕ، تُہۍ دِیِو مےٚ وقت امہِ خٲطرٕ۔ امہِ پتہٕ آو کینٛہہ وقت تہِ دِنہٕ، مگر تتھ وقتس دوران تہِ ہیوٚک نہٕ حضرت علی رضی اللہ عنہ تِمن قصاص ہٮ۪تھ، چوٗنٛکہِ حضرت علی رضی اللہ عنہ آسن پنٕنۍ کینٛہہ معاملات۔ أسۍ تھاوو نہٕ دِلس منٛز کُنہِ قٕسمُک کانٛہہ شک۔ حضرت علی رضی اللہ عنہ سٕنٛدِس کردارس پٮ۪ٹھ، تِہنٛدِس تقواہس پٮ۪ٹھ، تِہنٛدِس علمس پٮ۪ٹھ، تِم ٲسۍ چوٹی ہُنٛد علم تھاوان۔ مُمکِن چھُ تِمن آسن حالات تمہِ ساتہٕ تِتھۍ، تِم ہیٚکۍ نہٕ تِمن تتھ پیٖریڈس منٛز تہِ قصاص ہٮ۪تھ۔ پتہٕ موٚنگ اجازت زبیر بن عوام تہٕ طلحہ بن عبید اللہن۔ اگر نہ حض ژٕ تِمن بدلہٕ ہیٚکھ کینٛہہ، قصاص ہیٚکھ فی الحال کینٛہہ، تیٚلہِ دِیِو اسہِ اجازت، أسۍ گژھو فی الحال مکہ۔ امہِ پتہٕ ؤتھۍ یِم دۄشوے صاحب تہٕ یِم وٲتۍ مکہ۔ اتہِ سمکھے اُمت چہِ ماجہِ حضرت عائشہ صدیقہ رضی اللہ عنہا۔ بیٚیہِ سمکھے کینٛہہ جلیل القدر صحابین۔ تِمن تہِ ٲس سۄے راے یۄس طلحہ بن عبید اللہ تہٕ زبیر بن عوام سٕنٛز راے ٲس۔ نہ، گۄڈٕ گژھِ قصاص یُن ہٮ۪نہٕ تِمن اشخاصن یِمو شہیٖد کوٚر حضرت عثمان رضی اللہ تعالیٰ۔ اُمت چہِ ماجہِ تہِ ٲس یِہوٚے راے، حضرت عائشہ رضی اللہ۔ یِمو ووٚن حضرت عائشہس، ییٚلہِ چٲنۍ تہِ یِہوٚے راے، سٲنۍ تہِ یِہوٚے راے، تُہۍ کیٛاہ چھِو وَنان اَتھ معاملَس منٛز؟ حضرت عائشہن دوٚپُکھ، کٔرِو سا فوج تیار۔ اُمتٕچ موج کَرِ فوجَس پانَے لیٖڈ، اُمتٕچ موج بَنہِ کمانڈر فوجٕچ پانَے۔ أسۍ ہٮ۪مو تِمن اشخاصن بدلہٕ وۄنۍ پانَے۔ اگر نہٕ علی رضی اللہ عنہ تِمن بدلہٕ ہیٚیہِ، أسۍ ہٮ۪مو تِمن بدلہٕ۔ اَمہِ پتہٕ درٛاے اُمتٕچ موج یِم تمام صاحب ہٮ۪تھ۔ اوٗنٹس پٮ۪ٹھ گٔے سوار اُمتٕچ موج حضرت عائشہ رضی اللہ۔ أتھۍ جنگس پیوٚو ناو جنگِ جمل۔ اور جنگِ جملُک تذکرٕ کرو انشاءاللہ یِنہٕ وٲلِس جمعہس منٛز۔ رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ جنگِ جمل پٮ۪ٹھ ییٚلہِ فارغ گٔے، پتہٕ گوٚو جنگِ صفین۔ جنگِ صفین پتہٕ ییٚمہِ ساتہٕ حضرت علی رضی اللہ عنہ تِموٕے افرادو شہیٖد کوٚر، یِمو افرادو خلیفہٕ بنوو، یِمو عثمان رضی اللہ عنہ شہیٖد کوٚر، تِموٕے افرادو کوٚر الٹہٕ پتہٕ شہیٖد حضرت علی رضی اللہ تعالیٰ۔ دوٚپُکھ، یہِ چھُ عار المؤمنین، یہِ چھُنہٕ امیر المؤمنین، نعوذ باللہ۔ عبداللہ ابن سبا سٕنٛز چال گٔے کامیاب۔ مُسلمانن ہٕنٛز وحدت کٔر تٔمۍ پارٕ پارٕ، منتشر کٔرٕن مُسلمانن ہٕنٛز وحدت۔ مگر اللہ تعالیٰ سُنٛد فضل، حضرت حسن رضی اللہ عنہ گوٚو 40 ہجری منٛز، گٔے تِم خلافت نِش دستبردار۔ تِمو کوٚر پننہِ دِلچہِ رضامندی سان خلیفہٕ کوٚر تِمو ساروٕے قبوٗل سیدنا امیر معاویہ رضی اللہ عنہ۔ پتہٕ گوٚو 60 ہجری منٛز کربلہُک واقعہ۔ یِم تمام چیٖز یِن یِنہٕ وٲلِس جمعہس منٛز۔ وآخر دعوانا ان الحمد للہ رب العالمین۔